ओम नमो नारायणाय। गीता माता की जय। गीता माता हिंदिस माधुर्य रसस मज भाव पूरन भाव गठित श्री कृष्ण सुंद दामन रटित वनकस नईम अध्याय हुंद कहम शलोक उच्चारण कर। दहिमिस मज वोन भगवानन के सारी प्रकृति मेनिस संरक्षणस मज काम करन, मेनिस अधिष्ठाता छुस बई। और कहम श्लोक जन वनकस परन महत्वपूर्ण श्लोक। भगवान सुन प्रभाव न जानन वोल यम तिहुंद तिरस्कार तो निंदा भगवान कर। यमन जन बार बार पेवन जन्म मरण किस चक्रस मज गोमुत, तिम साधारण मनुष्य मान भगवान। यह सठा महत्वपूर्ण सठा भावपूर्ण श्लोक। योही परवेश तो कहम श्लोक। अवजानान्ति महामूढ़ः मानुषीं तनुम् आश्रितम् परं भावम् अजानन्तो मम भूत महेश्वरम्। दई पर अवजानान्ति महामूढ़ा मानुषीं तनुम् आश्रितम् परं भावम् अजानन्तो मम भूतं महेश्वरम्। अमि श्लोकुक अर्थ यिथ कन भगवान वनन, मेनिस प्रभावस न जानन वोल तिम मूल लुक, तिम मे जानन मनुष्य शरीर धारण करित मे संपूर्ण भूत प्राणियन हुंद ईश्वर आसन किन तिम मे तुच्छ मान। तो बुछुस पन्नी योगमाया सित संसार की उद्धार खतर मनुष्य रूपस मज विचरण कर लीला कर। अत तिम साधारण मनुष्य में जानन, तिम हसा सठा मूल बुद्धि हिंद। यह बड़ जान श्लोक। योस अमुक अर्थ शब्द अर्थ यथे कन मम गो मेन, परम भावम गो परम भाविक।
اجاننتو گو نزانن وٲلۍ میٲنِس پرم باوس نزانن وٲلۍ موٗڈا گو موٗڈلُک مانُشیٖم تنُم آشتم تِم چھِ مےٚ زانن منشہِ شریٖر دارن کٔرِتھ چھُس بہٕ مام بھوٗتے بھوٗت مہیشورم اوجانانتی تِم چھِ سمپوٗرن بھوٗت پرانین ہُنٛد مہان ایشور ٲسِتھ تہِ مےٚ تۄچھ مانان تہٕ بہٕ چھُس پننہِ یوگہٕ مایاہہِ سۭتۍ سنسار کہِ اُدھار خٲطرٕ منشہِ شریٖرس منٛز یِوان اتھ تہِ چھِ تِم لوٗکھ موٗڈ لُکھ مےٚ سادھارن منشہِ مانان تِم نسا چھِ کٕہٕنۍ گتی پراپت کران گو ییٚمہِ سٕنٛدِ ستا سپوٗرتی سۭتۍ پراپت گٔژھِتھ پرکرتی اننت برہمانڈن ہٕنٛز رچنا کران چھِ چر اچر ستھاور جنگم پرانین وۄتپن کران پٲدٕ کران ییٚمہِ سٕنٛدِ اِچھایہِ بغٲر ورکشُک اکھ پتہٕ تہِ ہِلہِ نہٕ پرانی پننیو کرمو انُسار یِمن یِمن لوٗکن منٛز گژھان چھِ تِمن تِمن لوٗکن منٛز پرانین پٮ۪ٹھ شاسن کرن وٲلۍ یِم تہِ دیوتا چھِ تِہُنٛد تہِ چھُ ایشور مٲلِک یُس چھُ یُس سٲرسٕے زانن وول چھُ یِہوے چھُ میون بھوٗت مہیشورم سرووتکرشٹ باو سوروپ پرم وشیشنس سۭتۍ چھُ باوم اوجاننتی مام موٗڈا مانشیٖم تنم آشتم پتہٕ چھُ اُتراردس منٛز پرم باوم اجاننتو کُنہِ وقتہٕ چھُ یتھ منٛز یتھ چھُ اکثر یِمن شلوکن منٛز سنسکرتس منٛز شبد چھُ أکِس جایہِ تہٕ ارتھ چھُ پتہٕ بیٚیِس جایہِ نیران اتھ کُنہِ ساتہٕ چھُ پتے پٮ۪ٹھ یِوان ارتھ اتھ پرنہٕ کُنہِ ساتہٕ چھُ منٛزٕ پٮ۪ٹھ یِوان ارتھ پرنہٕ کُنہِ ساتہٕ چھُ گۄڈنِکۍ پٮ۪ٹھ یِوان ارتھ پرنہٕ پرم وشیشنس سۭتۍ چھُ باوم پد امیُک مطلب کیاہ چھُ بھگوان چھُ ونان ژوٗرمہِ پٮ۪ٹھٕ شیٚیمہِ شلوکس تانۍ بھگوانن ییٚمہِ سرو ویاپکتا یُس ورنن کٔر پنُن پربھاو کوٚرُن ورنن یتھ زن ایشوری شکتی یوگ شکتی ووٚن آو وننہٕ تہٕ 7مہِ ادھیاے ہٕنٛدِس 24مہِ شلوکس منٛز یتھ پرم بھاو آو وننہٕ تٔتھۍ چھُ بھگوان ییٚتٮ۪تھ سرووتم پربھاوُک واچک پرم وشیشنس سۭتۍ بھاوم پد ونان سروادھار سروویاپی سرو شکتِمان تہٕ سارنٕے ہُنٛد ہرتا کرتا پرمیشورٕے چھُ سارنٕے جیٖون پٮ۪ٹھ انوگرہ کٔرِتھ سارنٕے پنُن شرن گژھنہٕ خٲطرٕ تِمن موقعہٕ دِوان کہِ سٲری جیٖو گژھِ بھگوانس شرن تہٕ دھرم ستھاپنا کرنہٕ خٲطرٕ بختن ہٕنٛدٮ۪ن اُدھار کرنہٕ خٲطرٕ انیک لیلایہِ کرنہٕ خٲطرٕ چھُ بھگوان یوگہٕ مایاہہِ سۭتۍ منشہِ روٗپس منٛز اوتٲرِت گژھان یِم زن تٔمۍ سٕنٛدۍ روٗپ چھِ یِم زن اوتار چھِ کشپ چھُ متس چھُ ورہا اوتار چھُ
اور سمندر منتھن وز گئی بھگوان سن 4 اوتار اکی لٹ اتھے کن مانش لیلا منش روپس مز کرشن رام پرشرام رشب دیو نارد سنت سنک سناتن 4 رشیور یم منش روپس مز ام سن اوتار مگر یم کم خاطر بھگوان ہیوان دھرمچ ستھاپنا کرنے خاطر تو بختین ادھار کرنے خاطر موڑا اوجاننتی گو زانن چھن ما مے موڑا موڑلک مانشیم تنماشتم موڑ پد ات مز کم شرینی ہند منش یوان ات مز موڑس مز یوان آسوری سمپدائے والی منش موڑ یوان ون بھگوان سندس ات پربھاوس نہ زانن ول نہ زاننے کن برہما سند پٹھ کیٹ پرینت سمست پرانین مہان ایشور بھگوانس تمس چھن تم پہچانن کی تمس تم زانن اخ سادھارن منش اتھے کن چھن تم سن آجا پالن کرن اور یہ دوش پرائن گسن مانشیم تنم آشتم جت کن سادھارن منش پنہ شریرس کٹمب پریوار دھن سمپتی ات آشرت مانن ارتھات شریر کٹمب آدی ات سرسی پرتشٹھا دیوان یمو پدارتھو میلن ست بوڑ باسن یہ نہ میلن ست لکٹ مانن یتھے کن ہسا یم سادھارن منش میں مانوی شریر مانن بھگوان سند شریرس چھن آشرت گسن بھگوان چھن شریرس آشرت کی شریرس آشرت تمے گسن یم کرم پھل بوگن خاطر پورو کرت کرمو انسار شریر یمن میلن پرنتو بھگوان سن مانوی شریر یہ کرم جن کی بھگوان پنہ اچھا ست پرکٹ گژھان توے تم سن جنم یوان ماننے کی تم سن اوترن یوان ماننے اوترت گو بھگوان تم پنہ سوتنترتا سان متس کچھپ ورہ اوتار دارن کر کرم بندھن چھن تمس تاتپری یہ چیز کہ سامانیہ پرانی پرکرتی پروش گھت جنم ہیوان تو یہ پرکرتی ہی آشرت گھت کرم تہ کران مگر بھگوان پنہ اچھا سوتنترتا ست اوتار ہیوان تو پرکرتی تہ بھگوان سنز ادھیکشتائی مز کام کر
مگر موڑ لوک یم چھ موڑا مانش یم تنم آشتن موڑ بدی وٲلۍ تم نسا چھن میانہ اوتارک تتو زانن کینٛہہ بلکہ مے چھ تم زانن اکھ منش شریر اکھ بدھیہین چھ تم مے اج اویناشی پرم باوس چھن تم ہیکن زٲنِتھ پرم باوم پرم باو پرم شریشٹھ سادھارن منش چھ مے زانن اوجاننتی مام اوجاننتی مام موڑا یم سند ادھیکشتائی مز پرکرتی اننت برہمانڈن چھ وتپن کرن تو لین کرن یم سند ستا سپرتی ست سنسارس من سورے کی سپدن چلن اور یم زن کرپا کرت پننہ پراپتی خاطر منش شریر دتمت چھ یتت زیون یتھس مے ستیہ تتو کس نسا چھ موڑ لوک زانن کی بلکہ اوہیلنا کرن تم ہسا چھن مے مانن بلکہ تم چھ وناشیل پدارتھنی ستیہ مانن اور بوگ تو بوگنس مزے لگن یہ چھو ات رہسیس نہ سمجھن تو اس پہ وشواس نہ کرنی گو سہ پرم باو نہ زان پرم باوم پرم باو پرم باوم اجانن میانس پرم باوس چھن تم زانن کی بھیشم پتاما جی تم مون دریودنس بھگوان شری کرشن سندس سمبندس مز اکہ لٹہ برہما جی تو دیوتاہن ہند اخ سمواد تمہ سۭتۍ چھُ شری کرشن سٕنٛزِ پربھاوٕچ پتہ لگان برہما جین کر دیوتا ساودان تو وننک کہ ہے دیوتاو سارنی لوکن ہند مہان ایشور بھگوان واسودیو چھُ تۄہہِ سارنی پوجنی یہ چھُ دھیان تھاون لائق تمس مہان ویریوان شنکھ چکر گدا داری واسودیو جیس چھ منش سمجھن کی لوگ کن سات تم سز اوجا تہ کرن آجا نہ مان سی ہسا چھ پرم گہی پرم پد پرم برہم تو پرم یش سوروپ سی چھ اکشر تہ اویکت تہ سناتن تہ پرم تیج تو پرم سکھ تو پرم ستیہ تہ یہ برہما جی دیوتاہن ون دیوتا اندر تو منش کنس نسا پز پربھو واسودیو منش زانن تو تم سند انادر کرن جس موڑ بدھی وول منش تمس رشی کیشس منش ون سہ نرادم تمس چھ ادو گتی مز نرکن مز پیون گھس منش یوگیشور بھگوانس منش دیہداری مان تم سند انادر کر تو
اتھس ژراژر کس آتماہس یمس شری وتسک چنہ چھُ شینس پٮ۪ٹھ یُس مہان تیجسوی چھُ پدمناب یمس ونان چھِ تٔمِس یُس نہٕ پہچانہِ تِم چھِ تامسی پرکرتی ہٕنٛدۍ لوٗکھ یمس بھگوانک کوستُب منی نٲلۍ چھِ کِریٖٹ داری چھِ مِترن سارنٕے ابے ور دِنہٕ وول چھُ تٔمِس بھگوانس یُس اپمان کرِ سُہ چھُ اتینت بھیانک نرکس منٛز گژھان اور ہے دیوتا ہو یِتھ کٔنٮ۪تھن تٔمِس سُنٛد تاتوک سوروٗپ زانُن سارنٕے لوٗکن ہُنٛد ایشورن ہُنٛد مہان ایشور بھگوان واسُدیوس گژھِ پرنام کرنہٕ پرٛٮ۪تھ ساتہٕ یہ اوس پتاما بھیشم جین وونمُت دُریودھنس یہِ سمواد یِہوے ووٚن برہما جین دیوتاہن منٛز یہ اوس برہما جی تہٕ دیوتاہن ہُنٛد پانہٕ ؤنۍ گوٚو یتھ شلوکس منٛز چھُ بھگوان پنٕنۍ ویاپکتا پرکٹ کران سیٚدِ سیوٚد کہِ بہٕ چھُس سپریٖم پاور مےٚ ہیوٚر چھُنہٕ پتہٕ کٕہٕنۍ تہِ بیٚیہِ اور یُس مےٚ زانہِ تٔمِس چھُنہٕ پتہٕ بیٚیہِ زانُن کِہیٖنۍ باقٕے روزان یُس باقین زانہِ مےٚ زانہِ نہٕ تٔمِس چھُ بیٚیہِ تہِ زانُن واریاہ شیش روزان بچن مگر یُس مےٚ زانہِ تٔمِس چھُنہٕ پتہٕ زاننہٕ خٲطرٕ کینٛہہ تہِ پتہٕ مگر یتھ منٛز چھُ بٔڑ کتھ یِہے بھگوان ونان کہِ یتھ شلوکس منٛز کہ کینٛہہ مनुष्य چھِ تِم تہِ یِم زن نہٕ مےٚ زانان چھِ اور وڈمبنا چھِ یِہے چیٖز کہِ اوتار ٲسِتھ تہِ پہچانُن نہٕ سُہ بھگوان یہ چھِ ادہارن امہِ خٲطرٕ اسہِ نِش کٲفی بھاگوت مہاپُرانس منٛز تہِ یِتھ کٔنۍ تہِ راون اوس یوٗت بخت شیو جی سُنٛد اور تمہِ پتہٕ تہِ کوٚر تٔمۍ وِرود رام جی یس سۭتۍ پہچونُن کنسن تہِ پہچون واریاہو دُشت راکھسو تہِ پہچون یُتُے یوت نہٕ بلکہِ سنکشپس منٛز چھِ بیاکھ گھٹنا اکھ متھراے منٛز اوس کنس راج کاج کران تٔمۍ اوس تھوٚومُت بے تتہِ کانٛہہ گژھِ نہٕ دھارمِک کٲم کرُن ہون کرُن کینٛہہ کرُن کانٛہہ چیٖز اور متھراے منٛز ٲسۍ کینٛہہ برہمن بِچٲرۍ امہِ بے کِنۍ وۄنۍ بڑٕ گٔمٕتۍ یِہے حسر لد ہی یِمن نہٕ پنٕنۍ سوتنترتا آسہِ برہمنس کٲنٛسہِ ورنس یِمن نہٕ سوتنترتا آسہِ پنُن دھرم پکناونہٕ خٲطرٕ پنُن دھرم کاری کرنہٕ خٲطرٕ تِم چھِ بِچٲرۍ پروش روزان چاہے تِم یتھ مُلکس منٛز آسن تتھ مُلکس منٛز یِم گٔے اکہِ دۄہ بِندرابن کِس أکِس گۄپھِ منٛز ہون کرنہٕ خٲطرٕ سورُے سامان نیُکھ ژوٗرِ ژھیٚپہِ وتو کِنۍ اپٲرۍ یپٲرۍ کِنۍ ساروٕے یِہنٛزٕ پتنہِ تہِ گٔے سۭتۍ یِمن کنسس گٔژھ نہٕ پتہ لگٕنۍ سُہ دی دنڈ یِمن واریاہ تیز تتہِ چھُ ہون چلان امی وقتہٕ چھُ اکہِ دۄہ بھگوان صُبحن نیران امہِ دۄہ اکہِ دۄہ یہِ اوس کنہیا گژھان گٲو رچھنہٕ خٲطرٕ دۄہس لیٖلا کرنہٕ خٲطرٕ امہِ دۄہ تہِ چھُ یہِ گوٚمُت یِتھے کٔنۍ لیٖلا کرنہٕ خٲطرٕ جنگل بِندرابن کٮ۪ن جنگلن منٛز سٲری گول بال چھِ سۭتۍ یِم ٲسۍ تُلان صُبحن بوجن سۭتۍ تتھ ٲسۍ یِم ونان تتھ کلیوا یِمو کھیوٚو دۄہلہِ بوجن ٹھیٖک پٲٹھۍ گٲو تہِ چھِ گاسہٕ کھٮ۪وان تریش تہِ چیٚیہِ تِمو پتہٕ چھِ
یہ کال گو یمن شرین لج سارے گور شرین بالک یمن لج بچ بی بھگوان ترو تس مایا یمن پہ یمن لج بچ زن یمو کھمت یمو لوگ سٹھا کرکناد امس بھگوان کرشنس کنیا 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 کیا دونک بچ لج اس بی تہے چھو یتنی ونے چھو اس ساروی بہ کت ان یہ مے گھر اخ سادارن مانوی لیلا یہ تو کوتا گھے پرکٹ تت مگر مانوی لیلا دپنک مے چھن یہ گھر کی شامن گھو گھر تو کھمو تت یمو لوگ تیوت کرکناد کہ یمن اس تیت بچ مایا ویاپت یمو دپس کینسا دس ام دپنک ہپر چھو دور کن اخ دہرنگ اخ گھن گھو تور تت کی برہمن ہون کرن تم دنو تہ یتھے ون یوت یمن یہ تو یم لارے ساری بچے ات دہرنگ وچھن وچھن یہ کتنس ژور ٲسۍ تم بہت تو کنس گوٚژھ نہٕ وچھن پتہ لگن یم اوسر پت کالہ پٹھے اور تمہ ساتن تہ لارے یم ہون کرن برہمن متھرائی ہند ہون کمہ خاطر چھ بھگوانس ارپن کرنے خاطر بھگوانس پوجا کرنے خاطر بھگوان ژھارنے خاطر یتھے یم بالک توت وٲتۍ یمو تُل کرکناد اس دیو کینسا اس دیو کینسا اس لگی بچ یم برہمن اس ییت دلت یہ شلوک چھ ونکس ات پہ چلان کہ یمو پہچان یم کی یم بالک یم ما چھ کرشن روپی ساری یمو کور یمن لار تت واپس یم ژل بیٚیہِ بچٲرۍ ودن رون واپس آیہِ بیٚیہِ کنیاہس نش کنیا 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 تمو نے دیت اس کہین تت ام تو اسنا دپنک یمو دپس ژٕ چھُکھ اسن اس لج بچ تت تمو کر لار تت دپنک وۄنۍ کٔرِو تُہۍ بیاکھ چیٖز تُہۍ گٔژھِو تِہنزن پتنین نش یمو دپس کیاہ چھُکھ ونان ژٕ تمو کڑیس واپس وۄنۍ گژھوا تمن پتہ تم کتہِ دِن دپنک نہ یاد تھٲیِو ہم چھِنہٕ مےٚ زانان تِہنٛدۍ پتہِ گٔیہِ مگر تِہنٛزٕ پتنی یم چھِ تمن چھِ بختی بھرپور تم چھِ مےٚ زانان کہ بہٕ کُس چھُس یہے کتھ چھِ یتنس تہِ شلوکس ہم چھِنہٕ مےٚ زانان ہون کرنہِ چھِ درامٕتۍ تِم مگر زانان چھِنہٕ مےٚ کہیٖنۍ بختی چھکھ نہٕ کہیٖنۍ باو چھُکھ نہٕ کہیٖنۍ مگر تہنزن پتنین چھ باو تہ بختی یم لارے بیٚیہِ واپس تیتس کالس اوس تہنزو پتنیو تمن سوامین سۭتۍ وِرود کورمُت کہ تۄہے آیوٕ کرشن روٗپ یم یور یہ چھ پرم برہم پرمیشور بھگوان یمے بھگوان سوروپ بالک آیہِ تۄہہِ کٔڑۍوُکھ یم واپس یہ ہون نسا چھُ کینٛہہ سفل یمو ٲسۍ نہٕ ہونٕے رُکومُت تِتسٕے کالس آیہِ شُرۍ واپس یمو بہنٲے یم ساری شُرۍ یمو دوٚپ پٔزۍ پٲٹھۍ آیا یم بیٚیہِ یمو چھٔلۍ یمن ارگہِ پات دِتُکھ یمن چھٔلِکھ کھور یمن بھگوان زٲنِتھ یم بہنٲوِکھ آرام سان ٹیوٚک کوٚرُکھ یمن نٲرون لوگُکھ یمن دِتُکھ پتہٕ پرشاد یہِ کینٛژھا یمن اوس اتہِ یمو کھیٚو یم گٔے ترٛپتہٕ پتہٕ درٛاے یم دوٚپہس اچھا وۄنۍ نیرو أسۍ ژیرٕ گژھِ یمن سۭتۍ گٔے تیار باقٕے پتنی تہِ دوٚپنکھ اسہِ تہِ ہٲیو تُہُنٛد سُہ بھگوان أسۍ تہِ وٕچھہو کتنس چھُ سُہ دوٗر چھا دوٚپہس نہ نزدیٖکھٕے چھُ زیادٕ دوٗر چھُنہٕ دوٚپنس اسہِ ہٲیِو نا دوٚپنس ادٕ یِیِو تُہۍ اسہِ سۭتۍ أسۍ تہِ ہاوہو تۄہہِ دوٚپ أسۍ کرہو اکھ درشنا تٔمۍ سُنٛد اسہِ چھِ بوٗزمٕتۍ تٔمۍ سٕنٛدۍ چمتکار واریاہ مگر درشن کوٚرنُکھ سوبھاگیہ میوٗل نہٕ اسہِ کِہیٖنۍ یم لارے سارے یمنٕے سۭتۍ ہون روٗد تٔتی اکہِ برہمنن رُکٲو پنٕنۍ پتنی زبردستی تٔمۍ دیُت نہٕ تٔمِس گژھنہٕ مگر تٔمِس اوس تیز باو تیوٗتاہ کہِ بہٕ تہِ گٔژھٕس کرٕنۍ درشن بہٕ تہِ گژھٕ ہا تٔمِس پرمیشورس نِش توٚت وات یم تتہِ پیٚیہِ پرن بھگوانس کرشنس پیٚیہِ پرن کنیاہس گد گد گٔے کہ اسہِ تہِ میوٗلا موقعہٕ یہِ سوبھاگیہ درشن کرن چرن وندنا کٔرٕکھ تٔمِس
اوش وتھک اشو کن کرتی گئی درشن ست جان اخ پاپ گئی ساری شمن گو پاپن ہند اور پتہ وون یمو کنہیاہس کرشنس پرمیشور پربھو اس سۭتۍ ٲس بیٛاکھ تہِ اکھ بیٚنہِ آمٕژ مگر تٔمِس دیُت نہٕ سٲمیَن یِنہٕ کینٛہہ خبر تٔمۍ آسن پرٛان ترٛٲومٕتۍ کرشنن ترٛوو اَسُن دوٚپنکھ یپٲرۍ وٕچھِو یہِ کۄس چھِ یِمو دِژ نظر سۄ چھِ یِمن برٛونٛٹھ وٲژمٕژ توٚت یوگبل کِنۍ ییٖژاہ ٲس تٔمِس گٔتی مانسِک گٔتی یوٗتاہ اوس تمیُک منُک باو تیز سۄ وٲژ یِہنٛدِ برٛونٛٹھ تہِ یِم کِواڑٕ یِم بیڑِ یِم شرٛنٛکھلایہِ چھِ سارے ژھٮ۪نان بختی نِش بختی چھِ ژٹان بجہِ بجہِ کلایہِ سُہ وٕچھان أنٛدرِ مِرایہِ بختی نِش چھِنہٕ یِم روزان یِم بندشہِ یِم شرٛنٛکہٕ یِم کلایہِ یِم بیڑِ سورُے ژھٮ۪نان سورُے مایا ہٕنٛدۍ پردے ژھٮ۪نان چھُ بختی نِش ییٚلہِ بختی پیش گژھِ مگر بختی چھِ بختی بختی چھنہٕ سادارن پرٛٮ۪تھ کُنہِ ونو بختی نہ بختی چھِ بختی نِش کپٹ بختی نشکام بختی پتہٕ ہیوٚت یِمو اِجازت تٔمِس بھگوانس أسۍ نیرو وۄنۍ کیازِ ہون روٗد ادورے تہٕ سۭتی موٚنگ یِمو پننِس سٲمین خٲطرٕ تہِ بھگوانس کہِ تِمن تہِ دِیِو وۄنۍ کھٮ۪ما کٔرِو تِہنٛدِس اپرادس بخشِو تِمن دِیِو گیان تہٕ بُدھی یِمو مانیو نہٕ گژھنُے واپس پتہٕ ووٚنُس بھگوانن دوٚپنکھ نہ تُہۍ گٔژھِو تۄہہِ چھُ تتہِ ہون چلان سُہ چھُ ادورٕ تُہنٛدِ بغٲر گژھِ نہٕ پوٗرن سُہ کینٛہہ تہِ اور تِم کرنو تۄہہِ وۄنۍ آدر سٮ۪ٹھاہ گٔژھِو تُہۍ یِم گٔے بِچارِ من اوسُکھ نہٕ کرمر درٛایہِ واژٕ توٚت تتہِ کوٚر تِمن سٲمین یِمن ہُنٛد درشُن تِمن آو گیان گوٚو پراپت تِمن تِمو رٔٹۍ یِہنٛدی چرن پتہٕ دوٚپکھ اسہِ تہِ ہٲیِو تُہُنٛد سُہ کتہِ چھُ سُہ بھگوان اسہِ گٔے غلطی سٮ۪ٹھاہ ییٚمہِ خٲطرٕ أسۍ یہِ بھگوان ژھارنہٕ خٲطرٕ ہون کرنہِ ٲسۍ درٛامٕتۍ مگر تٔمسٕے نِش روٗدۍ أسۍ دوٗر تٔمۍ سُنٛدُے درشُن میوٗل نہٕ اَسہِ کِہیٖنۍ تہٕ تٔمۍ سٕنٛزٕے پہچان چھنہٕ اَسہِ کِہیٖنۍ اَسہِ مون سُہ سادارن منُشیہ اکھ یِہوے چھُ ونان بھگوان یتھ سلوٗکس منٛز کہِ یُس سادارن منُشیہ مانان چھِ مےٚ یِم موٗڈ بدی وٲلۍ چھِ جنم مرنہٕ کِس چکرس منٛز بار بار پیوان تہٕ نرکن منٛز تہِ پیوان یہِ حال گوٚژھ نہٕ کٲنٛسہِ گژھُن لہذا گژھِ پرٛٮ۪تھ وقتہٕ شاستر تہٕ بھگوان سٕنٛدٮ۪ن وچنن پٮ۪ٹھ پکُن اور بھگوان چھُ بھگوانٕے برہم چھُ برہمٕے سُہ یہِ تہِ کرِ یِم تہِ لیٖلایہِ سُہ کرِ تتھ چھُنہٕ سونُن بلکہِ تٔمۍ سٕنٛدِس بھگوان کرشنن 14 دۄہٕے آیہِ پوٗتنا یعنی 6مہِ دۄہ زنمہٕ پتہٕ اوترن گوٚو بھگوان 6 دۄہٕے آیہِ پوٗتنا راکھسی اور تٔمِس کوٚر أمۍ سنگار تتٮ۪تھ چھُنہ وٕچھُن کہِ نہ أمِس منٛز کۄس شکتی چھِ یہِ چھا سادارن بچہِ ہیٚکیٛاہ کٔرِتھ یُس 6 دۄہن ہُنٛد بالُک آسہِ سُہ نی آکاشس منٛز تٔمِس وُڑٲوِتھ پتہٕ روزِ بیٚیہِ ٹھیٖک یِتھۍ خبر کۭتۍ راکھس آیہِ یِمن زن بھگوان سنگار تہِ کوٚر تہٕ پرم گتی تہِ دِژنکھ لہذا چھُ بھگوان بھگوانے بھگوان سٕنٛدی چھُ اوت پروت سورُے بھگوانس بغٲر چھُنہٕ کِہیٖنۍ تہِ بیٚیہِ کلیان اگر ژھارُن چھُ تیٚلہِ چھُ سُہ پرم برہم پرمیشور سٲرسٕے منٛز مانُن اوت پروت تٔمۍ سٕنٛدِ بغٲر چھُنہٕ کِہیٖنۍ تہِ اور سُہ چھُ یِم تہِ لیٖلایہِ کرِ سُہ چھُ سُہ بخت سٕنٛدِ ہِتہٕ خٲطرَے کران یہِ اوس کٔہِم شُروٗع اتھ دِمو وِرام
وۄنۍ وٕچھو پتہٕ بٔہمِس منٛز کیاہ چھُ بھگوان